تہٕ مہر چھُ تۄہہِ سارنٕے معلوٗم، الحمدللہ، ییٚتٮ۪ن چھِ، مطلب، یہِ چھِ انٹلیکچُولن ہٕنٛز مجلس، ییٚتٮ۪ن چھنہٕ کتھٕ زیادٕ کرنہِ کینٛہہ، ییٚتٮ۪ن چھِ اشارن منٛز أسۍ کتھ سمجھاوٕنۍ۔ مہر چھُ سُہ اکھ مخصوٗص رقم یُس یہِ مرد أمِس زنہِ چھُ دِوان أمۍ سُنٛد نفس تہٕ زوجیت پانس پٮ۪ٹھ حلال ٹھہراونہٕ خٲطرٕ۔ یی چھُنا مہر؟ أمۍ سُنٛد نفس تہٕ زوجیت پانس پٮ۪ٹھ حلال ٹھہراونہٕ خٲطرٕ چھُ أمِس یہِ مہر دِوان۔ نبی صلی اللہ علیہ وسلم فرمو، اگر اکھ مرد پننہِ زنہِ ونہِ، "بہٕ دِمے مہر"، پتہٕ دِیس نہٕ، قیامت کہِ دۄہ تُلہِ اللہ تعالیٰ أمِس زانین سۭتۍ، بدکارن سۭتۍ۔ یہِ کرِ عرض، "اے بار الہا، مےٚ کوٚر دُنیاہس منٛز جٲیز طریٖقہٕ نکاح، میون شُمار کیازِ آز بدکارن سۭتۍ؟" اللہ تعالیٰ فرمایس، "ژےٚ اوسُتھ پننِس زوجہس مہرُک اکھ رقم متعین کوٚرمُت، یُس نہٕ ژےٚ تٔمِس ادا کوٚرُتھ، اوے کوٚر اللہ تعالیٰ ہن چون شُمار بدکارن سۭتۍ۔" مہر چھُ اکھ سُہ مخصوٗص رقم یُس یہِ مرد أمِس زنہِ چھُ دِوان أمۍ سُنٛد نفس تہٕ زوجیت پانس پٮ۪ٹھ حلال ٹھہراونہٕ خٲطرٕ۔ اور امہِ رقمٕچ حقدار چھِ خۄدِ خۄد یہِ کوٗر، یہِ چھِ آسان۔ یہِ کتھ مصرفس منٛز یژھِ صرف کرُن، یہِ ہیٚکہِ کٔرِتھ۔ یہِ کتھ مدس منٛز یژھِ خرٕچ کرُن، یہِ ہیٚکہِ۔ ہاں، مردس چھُ وننہٕ آمُت، اگر یہِ گرٕ واجِنۍ امہِ مہرٕ منٛز کانٛہہ حصہٕ ژےٚ واپس دی، سورُے تہِ ژےٚ دی، اتھ چھُنہٕ اسلامن حرج کٕہٕنۍ تہِ یہِ حظ بیان کوٚرمُت۔ یہِ زٔنۍ ہیٚکہِ مردس یہِ سورُے رقم دِتھ، مردس آو وننہٕ، ژٕ تہِ کٔرۍزٮ۪س خوشی خوشی قبوٗل۔ اگر یہِ دی، ژٕ رٔٹۍزٮ۪س۔ وۄنۍ گوٚو، اگر نہٕ دی، جبر چھُے نہٕ، جبر ہیٚکٮ۪س نہٕ کٔرِتھ کینٛہہ۔ یہِ رقم چھُ اسلامن أمِس کورِ ہُنٛد حق بیان کوٚرمُت۔ یہِ چھُ مکمل أمِس کورِ پنُن حق۔ یہِ ہیٚکہِ کُنہِ تہِ ذٲتی مصرفس پٮ۪ٹھ اتھ رقمس خرٕچ کٔرِتھ۔ یہِ چھُ اَسہِ الحمدللہ وُنہِ لیکھُن، یہِ رقم چھُ اَسہِ درٕج کرُن۔ مگر کینٛہہ کنفیوجنز چھِ یِم سانہِ سوسایٹی منٛز وٕنکیٚس رٲیِج چھِ۔ کینٛہہ اشکالات چھِ تِم یِم وُنہِ تہِ سانٮ۪ن ذہنن اندر سوار چھِ۔ مثال، اتھ منٛز چھُ اکھ بوٚڑ اشکال یہِ، أسۍ ییٚمہِ ساتہٕ کُنہِ جایہِ نکاح چھِ کران، بہٕ چھُس پننہِ گرِچ یہِ کہانی ونان، اور مےٚ چھُ باسان گرٕ گرٕ کی کہانی چھِ یی۔ اَسہِ ییٚمہِ ساتہٕ گرن منٛز کورٮ۪ن نکاح آسان یا پننٮ۪ن برادرن نکاح آسان، ییٚمہِ ساتہٕ مہرُک معاملہٕ یِوان، اگر صاحب چھُ 10 لچھ رۄپیہِ أمِس گفٹ نِوان أمِس پننہِ گرٕ واجنہِ، یہِ چھُ أمِس 10 لچھن رۄپین زیورات نِوان، اتہِ چھُ پتہٕ وننہٕ یِوان، ہے، اتھ کٔرِو سا حصہٕ، نٮ۪صٕف ترٲیہُس مہرس منٛز، نٮ۪صٕف ترٲیہُس گفٹس منٛز۔ اتھ چھا اعتراض کانٛہہ؟ اتھ تہِ چھُنہٕ اعتراض کٕہٕنۍ۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، "تہادوا تحابوا"، فرموکھ، تحفہٕ ٲسۍزیو پانہٕ ؤنۍ دِوان، گفٹ ٲسۍزیو پانہٕ ؤنۍ دِوان۔ یہِ تحفہٕ دِنہٕ سۭتۍ، یہِ گفٹ دِنہٕ سۭتۍ چھُ ماے تہٕ محبت پانہٕ ؤنۍ پھٔہلان۔ امہِ سۭتۍ چھُ ماے تہٕ محبتس منٛز اضافہٕ، چوٗنٛکہِ یہِ طریٖقہٕ مۄکلیو اسہِ۔ وۄنۍ چھُنہٕ أسۍ گفٹ دِوان کران اورٕ یورٕ۔ نبی صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز اوس یہِ چیٖز عام۔ تتہِ اگر زمیٖندارس پھل نیرِ ہے نوٚو، اگر زمیٖندارس مٮ۪وٕ نیرِ ہے نوٚو، یہِ اوس اورٕ یورٕ گفٹ دِوان۔ تِم ٲسۍ نبی صلی اللہ علیہ وسلمس تہِ تحفہٕ وارٕ انان، ہدیہِ وارٕ انان۔ وۄنۍ چھُنہٕ از یہِ سلسلہٕ چوٗنٛکہِ رٲیِج سانہِ سوسایٹی منٛز کینٛہہ۔ پتہٕ چھِ أسۍ ونان، ہے، یہِ دِمو اورٕ گفٹ، اورٕ ترٛاوو مہر۔ یہِ تہِ چھُ جٲیز طریٖقہٕ، پرواے چھُنہٕ اتھ منٛز کِہیٖنۍ، أسۍ ہٮ۪کو گفٹ تہِ ترٛٲوِتھ۔ مگر أسۍ یُس پتہٕ یہِ درٕج چھِنہ کرناوان، اگر بہٕ کٲنٛسہِ تحفہٕ دِمہٕ، پتہٕ دپو، یہِ کرو درٕج، پتہٕ روٗدا سُہ گفٹ تیٚلہِ؟ سُہ روٗد تیٚلہِ قرضہٕ۔ تۄہہِ چھا پتہ اسلام کیازِ چھُ، یُس أسۍ پۄہ چھِنہ کران، اتھ کیازِ اسلام مخالفت کران؟ نتہٕ چھُ یہِ طریٖقہٕ غلط۔ اگر أکِس بٲیِس أسۍ کُنہِ ساتہٕ کانٛہہ بوٚڑ رقم درکار پیوٚو، أمِس دِمو أسۍ رۄپیہِ 1000، رۄپیَس 2000، مُمکِن چھُ أمِس گژھِ اَمہِ ساتہٕ کیٛاہ؟ أمِس گژھِ یہِ، یُس یہِ اَمہِ خرچُک أمِس بار پیوٚو، یہِ گژھِ أمِس ہلکہٕ۔ اَتھ کُس چیٖز چھُ رُکاوٹ بناوان؟ اَتھ کُس چھُ اوبسٹیکل یا ہِنڈرنس کریٹ کران؟ اَتھ چھُ یِہوٚے مسلہٕ۔ دراصل ییٚلہِ یہِ دِنہٕ چھُنہ یِوان، یہِ چھُ لیکھنہٕ یِوان۔ یُس چیٖز لیکھنہٕ آو، یہِ چھُنہٕ پتہٕ تحفہٕ روزان کینٛہہ۔ یہِ چھُ اَتھ منٛز پرابلم۔ أسۍ چھِ پتہٕ یہِ درٕج کرناوان۔ اور نبی صلی اللہ علیہ وسلم فرمو، اگر اکھ شخص پننِس بٲیِس تحفہٕ دِیہِ، پتہٕ ژھانٛڈٮ۪س واپس کینٛہہ ٹایمہٕ بعد۔ ییٚتہِ گوٚو یہِ واریاہ لٹہِ، توے چھُس بہٕ یِمن چیٖزن وضاحت سمجھان ضروٗری۔ یِنہٕ تُہۍ یہِ بُرٕ نِیِو، نہ، نہ، تُہۍ نیٖزیو نہٕ بالکل یہِ، مطلب، پننٮ۪ن دِلن پٮ۪ٹھ کِہیٖنۍ۔ بہٕ چھُسو تۄہہِ وَنان کٔشیٖرِ ہِنٛدِ، مطلب، ییٚمہِ سانہِ سوسایٹی ہُنٛد ماحول کیٛاہ چھُ، حال کیٛاہ چھُ۔ واریاہہِ لٹہِ گوٚو یہِ چیٖز تہِ، گفٹ آو دِنہٕ، پتہٕ اگر معموٗلی کُنہِ چیٖزس پٮ۪ٹھ کھِٹ پھِٹ گوٚو، پتہٕ آو وننہٕ، چایہِ کپس پٮ۪ٹھ آسے 10 رۄپین ژۄچہِ انِمژ، تِم تہِ اَن سا اَسہِ واپس۔ فلٲنۍ دۄہ کوٚرُے اَسہِ یوٗتاہ خرٕچ کھٮ۪ن چٮ۪نس پٮ۪ٹھ، کۄکر پوٗت اوسُے اوٚنمُت، ماز پاو اوسُے أنمٕژ، تمیُک پونٛسہٕ تہِ دِ اَسہِ۔ یہِ چھِ بڑٕ ذلت، یہِ چھِ بڑٕ، اللہ تعالیٰ بچٲوِن، یہِ چھِ رسوٲیی اکہِ قٕسمٕچ۔ اوے زون اَسہِ مُنٲسِب، اَسہِ دوٚپ، یہِ تۄہہِ رقم دِیِو، یہِ کیازِ دِمو نہٕ اتھ أسۍ سٲرسٕے کُنی جٲیز رنگتا دِمہوس، بیٚیہِ چھُ اجر تہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلمو چھُ نکاح کاغدن پٮ۪ٹھ، تِمو فرموو نکاح کِس موقعس پٮ۪ٹھ صرف کٔرِو مہر بیان، مہر کٔرِو درج۔ اسہِ زون مناسب، أسۍ کرو صرف مہر درج۔ پنٕنۍ محترم ٲسۍ مےٚ ونان، لطیف صٲب دپان، یِم تہِ حض گٔے تٔتھۍ پٮ۪ٹھ مطمئن۔ تہٕ بہٕ گوس اتھ پٮ۪ٹھ واریاہ زیادٕ خۄش، کیازِ مےٚ چھِ واریاہ مجالس تِم وٕچھمٕژ۔ سوپورس منٛز اوسُس بہٕ حال حال خطبہ نکاحس، صورِ کِس ڈاکٹرس أکِس اوس نکاح۔ مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، ییٖتیٛاہ گٔے حالات تتہِ أتھۍ معاملس پٮ۪ٹھ گٔے ییٖتیٛاہ حالات خراب۔ کورِ مول چھُ تِمن ونان، گوٚبرٕ مالٮ۪ن دوٚپنکھ، تُہۍ نیٖرِو، یُس مےٚ یہِ سال دیُت، یُس مےٚ یہِ دعوت وغیرہ دِژ، تُہۍ سمجھِو یہِ دیُت مےٚ خٲرات، مگر ییٚتہِ مہ ہیٚکِو تُہۍ أکِس پٔہرس تہِ دِمہو نہٕ بہٕ رُکنہٕ، تُہۍ نیٖرِو۔ یِم گٔے حالات۔ مہر پہ لڑائی، اتنی زبردست لڑائی ہوئی۔ میں بس بیٹھا تھا، قلم میرے ہاتھ میں تھا، میں سوچ رہا تھا کہ یار، ان لوگوں کو ہوا کیا؟ اصل میں ہم اسلام سے، مطلب، کس حد تک ہم اسلام سے دور ہیں۔ پتہٕ گوس بہٕ کھڑا، پتہٕ ووٚن مےٚ تِمن، یہِ چھِ بدقسمتی، بہٕ چھُس یتھ مجلسہِ منٛز۔ کم از کم مے پرٛژھزِہو تُہۍ اتھ کیٛاہ حل کڑو۔ دۄشوے دٔڑۍ گٔیوٕ تُہۍ کھڑا اور تۄہہِ کوٚروٕ علاقہٕ ییٚتٮ۪ن جمع، یہِ چھِ بدقسمتی سٲنۍ۔ پھر وہ لوگ بیٹھے۔ پھر جب میں نے کچھ باتیں ان کے سامنے رکھی، وہ مطمئن ہو گئے ان باتوں کو لے کے۔ پھر ہوا وہی جو میں پہلے سوچ رہا تھا کہ مطلب ایسا ایسا کرنا ہے، ہوا وہی۔ دونوں فریق اسی بات پہ مطمئن ہوئے۔ لیکن مجھے راستے میں بھی پھر افسوس ہوا کہ یار، کس حد تک ہم اسلام سے دور ہیں۔ أسۍ کتھ حدس تام چھِ ڈیویٹ اسلام نِش؟ ہاں، بہت حد تک۔ قرآن مجید کوٚر اللہ تعالیٰ ہن نٲزِل۔ قرآن چھُ ترٛٮ۪ن چیٖزن اَسہِ اصلاح کران۔ نمبر 1 چھُ قرآن اصلاح کران اَسہِ عقٲیدن۔ نمبر 2 چھُ قرآن اصلاح کران اعمالن۔ نمبر 3 چھُ قرآن اصلاح کران سانٮ۪ن اخلاقن۔ مگر اَسہِ چھِ اخلاق تہِ بگڑیمٕتۍ، اَسہِ چھِ اعمال تہِ بگڑیمٕتۍ، اَسہِ چھِ عقٲیِد تہِ بگڑیمٕتۍ۔ یِم اَسہِ دُنیاہَس منٛز وٕنکیٚس حالات چھِنہ درپیش، تُہۍ مٲنِو یا نہ مٲنِو، یہِ چھِ اَسہِ پننٮ۪ن اَتھن ہٕنٛز کمٲے۔ اَسہِ چھُ اصل کوٚرمُت یی، اَسہِ چھُ ووٚومُت یی، أسۍ چھِ لونان یی۔ ییٚلہِ زٔمیٖنَس زٔمیٖندار دَتُر وَیہِ، تَتھ کھسہِ دَتُرٕے، تَتھ نیرِ نہٕ دانہِ۔ اَسہِ چھُ دَتُر ووٚومُت۔ یہِ چھُ فضل اللہ تعالیٰ سُنٛد کہِ سُہ رۄب چھُ وُنہِ تہِ اَسہِ پٮ۪ٹھ مہربان۔ خبر تُہۍ چھا یہِ پننہِ جایہِ یہِ چیٖز یقیٖن کران کِنہٕ حالات چھِ سٲنۍ واریاہ خراب۔ بہٕ گوس یَتھ حدس تام مطمئن، یہِ لطیف صٲبن ووٚن، مےٚ حض ووٚن تِمن، تِم گٔے أتھۍ پٮ۪ٹھ مطمئن۔ اللہ تعالیٰ سُنٛد قسم، کٔرِو نہٕ تُہۍ یقیٖن، میانہِ خوشی ہٕنٛز ٲس نہٕ کٕہٕنۍ انتہا اَتھ پٮ۪ٹھ۔ بہٕ چھُسو تۄہہِ مُبارک اَتھ پٮ۪ٹھ کران۔ اصل چھُ طریٖقہٕ یی، سورُے ترٛاوُن مہرس منٛز۔ گۄڈَے گژھِ اَسہِ نیت درست آسٕنۍ۔ اَسہِ چھُ گۄڈَے نیتس منٛز فطور تہٕ نیتس منٛز بِگاڑ۔ بہٕ گوس اَکہِ دۄہ أکِس مجلِسہِ منٛز، یہِ چھُسو تۄہہِ بہٕ تجرُبٕچ کَتھ وَنان۔ تَتہِ ووٚتھ کورِ مول مےٚ، دوٚپُن، أمِس لیکھ حض لٔڑکَس زٔمیٖن ترٛکھ، زٔمیٖنِس 2 کنال لیکھ حض أمِس دباو۔ مےٚ دوٚپُس، مےٚ توٚر نہٕ فِکرِ، مہر لیکھٕ بہٕ، مگر یہِ دباو کیٛاہ لیکھٕ بہٕ، یہِ چھُنہٕ مےٚ بوٗزمُتُے۔ دوٚپُن، نہ حض، أمۍ زَن ژھٕنۍ کوٗر میٛٲنۍ ترٛٲیِتھ پگاہ۔ مےٚ دوٚپُس، اچھا۔ مےٚ دوٚپُس، اچھا، بہٕ لیکھٕ أمِس زٔمیٖنَس 2 کنال دباو، مگر چانہِ کورِ کیٛاہ لیکھٕ بہٕ دباو؟ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، اہن حض، یہِ زَن ژھُن کورے پگاہ ترٛٲوِتھ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، اہن حض، حالات گٔے نا تِتھۍ، واریاہَن جایَن ژھٕنۍ نا کورِ وۄنۍ لٔڑکہٕ ترٛٲوِتھ۔ بہٕ چھُس اللہ تعالیٰ ہَس دُعا کران، یَتھ نِکاحَس منٛز دِیِن رۄب خٲر تہٕ برکت۔ یُس یہِ تُہنٛدٮ۪ن رویَن پٮ۪ٹھ بشاشت چھِ، یہِ تھٲینو ہمیشہ اللہ تعالیٰ۔ ماے، محبت، خلوص، یہِ پوشنٲونو اللہ تعالیٰ، شرافت پوشنٲونو اللہ تعالیٰ۔ أمِس میانہِ بیٚنہِ، أمِس میٲنِس بٲیِس کٔرِن اللہ تعالیٰ پنٕنۍ حفاظت۔ مہرُک رقم ؤنِو تُہۍ، کوٗتاہ چھُو تۄہہِ کوٚرمُت متعین؟